تُہۍ چھِو اَتہِ تشریف فرما یا رسول اللہ صلی اللہ علیہ وسلم، اتھ شہرِ پاکس منٛز۔ ووالد وما ولد، قسم چھُم مٲلۍ سُنٛد، قسم چھُم تُہنٛدِس صاحبزادٕ سُنٛد۔ تہِ فرمونُے نہٕ یہِ کُس تہٕ ہُہ کُس۔ شارحیٖنو لیوٚکھ، قسم چھُم مٲلۍ سُنٛد، ووالد، گوٚو قسم چھُم آدم علیہ الصلوۃ والسلام سُنٛد، قسم چھُم تُہنٛدِس صاحبزادٕ سُنٛد، قسم چھُم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ چھُ اول نبی، یہِ چھُ ٲخر نبی۔ بب تہِ ہاوُن تہٕ باوُن لایق، صاحبزاد تہِ ہاوُن تہٕ باوُن لایق۔ یہِ تھوٚوُکھ سٲنِس قرآنِ مجیدس منٛز، تاکہِ اُمتی ییٚلہِ تلاوت آسہِ کران، کیٛاہ؟ یہِ آسہِ ترٛاوان نظر، اما اولاد کُہُنٛد چھُس؟ اَتہِ آسٮ۪س پٮ۪وان نظر آدم علیہ الصلوۃ والسلامس کُن۔ اَتی آسٮ۪س تٕہٕنٛز عظمت یِوان دِلس منٛز، سُہ کوٗتاہ شانہٕ بوٚڑ اوس، ییٚمِس ملٲیکو سجدٕ کوٚر۔ پتہٕ آسہِ ترٛاوان نظر، اُمتی کُہُنٛد چھُس؟ اُمتی چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، یوکُن ترٛایَکھ نظر تہٕ آدم علیہ السلام، یوکُن ترٛایَکھ نظر تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دۄن منٛز باغن چھُکھ ژےٚ ایمان والہِ۔ ژےٚ شوٗبیا شراب چیوٚن؟ ژےٚ شوٗبیا زار گِنٛدُن؟ ژےٚ شوٗبیا وۄپَر ژۄپَر زنانن سۭتۍ الیک سلیک تھاوُن؟ ژےٚ شوٗبیا اَپُز وَنُن؟ ژےٚ شوٗبیا چھوٚنۍ تولُن؟ ژےٚ شوٗبیا حرام کھیوٚن؟ ژےٚ شوٗبیا بے نمٲزۍ بَنُن؟ بے نمٲزۍ گٔے نافرمٲنی۔ سُہ چھُ الگ، سُہ چھُ شیطان سُنٛد الگ جماعت، شیطان سٕنٛز الگ جماعت۔ تِم چھِ پکان شیطانس پتہٕ پتہٕ، صفات تہِ چھِ تِمے۔ صفات چھِکھ؟ ہاں۔ ژےٚ چھُے پتہٕ پتہٕ پکُن آدم علیہ الصلوۃ والسلامس، تُہُنٛد اولادے چھُکھ۔ بیٚیہِ چھُ پکُن پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد اُمتی چھُکھ۔ اس لیے قرآن پاکن کٔرۍ یِم واقعات بیان، بنی اسرائیل ہٕنٛدۍ واقعن خاص طور سے۔ بنی اسرائیلن متعلق کیٛاہ فرمووُن؟ فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا۔ سورہ مریم۔ اللہ تعالیٰ فرماوان، بنی اسرائیل ہٕنٛدۍ نیک بُزرگ درٛاے دُنیا منٛز۔ کیٛاہ؟ تِم درٛاے۔ پتہٕ آے تِہنٛدۍ اولاد، قرآن پاکن فرموو، مگر تِم ٲسۍ نالایق تہٕ نابکار، نالایق تہٕ فخلف من بعدهم خلف۔ کیٛاہ؟ آ، تِم ٲسۍ ناخلف۔ کٲشِر پٲٹھۍ وَنان نافلخ۔ کیٛاہ وَنان؟ کٲشِر پٲٹھۍ وَنان نافلخ۔ خلفس بنوو فلخ۔ یہِ چھِ پنٕنۍ زبان، اتھ کیٛاہ کرو؟ دجالس ونان جدال، کٲشِر حظ۔ اورُک یور، یورُک ہور، بہرحال۔ عربی پٲٹھۍ قفل، کیٛاہ؟ کٲشِر پٲٹھۍ قُلُف، کیٛاہ؟ حرف چھِس برابر تِمے۔ ہُہ کوٚرُس یوکُن، یہِ کوٚرُس یوکُن، بہرحال، تہٕ نافلخ۔ رۄب چھُ پانے فرماوان، یِم ٲسۍ نابکار تہٕ نالایق تِہنٛدۍ اولاد۔ سوال کوٚرُکھ کیٛاہ؟ کوٚرُکھ أضاعوا الصلاة، کیٛاہ؟ گۄڈٕنِچ تبٲہی آیَکھ، تِم ٲسۍ بے نمٲزۍ، تِم ٲسۍ ضایع کٔرٕکھ نماز، تباہ کٔرٕکھ نماز، برباد کٔرٕکھ نماز۔ واتبعوا الشهوات، کیٛاہ؟ پتہٕ پٔکۍ نہٕ تِم شریعتس پٮ۪ٹھ کینٛہہ، تِم پٔکۍ پننٮ۪ن شہواتن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ نفسٲنی چاہتن پٮ۪ٹھ۔ کیٛاہ؟ اور نفس چھُ واتناوان لاسٹس دوزخس۔ کتھ؟ کیٛازِ نفسس چھُ یاران ابلیسس سۭتۍ۔ کٔمِس سۭتۍ؟ نفسن کٔرنم ادل تہٕ ودل، نفس شیطانس بدل آم۔ یُس نفسس پتہٕ پتہٕ پکہِ، سُہ کتہِ پکنایس مشیٖدِ؟ سُہ کتہِ پکنایس درسگاہس کُن؟ سُہ کتہِ پکنایس نیک کامٮ۪ن کُن تہٕ نیک محفلن تہٕ مجلسن کُن؟ سُہ نیز اوٗرۍ شرابٮ۪ن سۭتۍ، زارٮ۪ن سۭتۍ، دربدرٮ۪ن سۭتۍ۔ تہٕ زٕ چیٖز فرمٲیِکھ۔ پتہٕ کیٛاہ گوٚو؟ فسوف یلقون غیا۔ پیشن گویی فرموو اللہ تعالیٰ ہن، عنقریب وٕچھن تبٲہی تہٕ بربٲدی۔ کیٛاہ؟ نتیٖجہٕ درٛاو کینٛہہ کالا گوٚو تہٕ تبٲہی تہٕ بربٲدی۔ کُنہِ دۄہ اوسُکھ اکھ بادشاہ مُسلط گژھان، کُنہِ دۄہ بیٛاکھ بادشاہ مُسلط گژھان۔ کُنہِ دۄہ اوسُکھ اکھ نِوان کترٕ پتر کٔرِتھ، کُنہِ دۄہ اوسُکھ بیٛاکھ نِوان کترٕ پتر کٔرِتھ۔ طوفان ژھُنُکھ تُلِتھ۔ امام صٲبن پوٚر وُنۍ سورہ فویل للمصلین۔ تبٲہی تہٕ بربٲدی چھِنہٕ تِمن نٮ۪مازٮ۪ن، تِمن نٮ۪مازٮ۪ن۔ معلوم سپدیو، یہِ چھُنہٕ کٲفرس متعلق کینٛہہ، سُہ نہ نٮ۪مازٕے پرُن چھُ۔ فویل للمصلین الذین هم عن صلاتهم ساہون۔ یِم پننہِ نٮ۪مازِ نِش بے خبر چھِ۔ کیٛاہ چھِ؟ بے خبر۔ پَیی نہٕ فجر بانگ کٔژِ بجہِ چھِ گژھان، فجر جماعت کٔژِ بجہِ چھِ مسجدِ منٛز، مغربٕچ نٮ۪ماز کر گژھان۔ البتہ پکان چھِ اپٲری بانگا بوٗزُن۔ کیٛاہ بوٗزُن؟ بوٗزُن بانگا، اوٗرۍ درٛاو۔ تہٕ اکھ علامت چھِ قیامتٕچ کہِ میٲنۍ اُمت پرِ نہٕ نٮ۪ماز کِہیٖنۍ۔ پرِ کیٛازِ نہٕ؟ فرموو، یقیٖن آسہِ نہٕ تِمن پتہٕ کِہیٖنۍ۔ یقیٖن روزِ نہٕ تِمن۔ نہ، نہ۔ یقیٖنٕے چھُ بوٚڑ چیٖز۔ سُہ ییٚلہِ تِمن کم گوٚو، بہٕ اوسُس وَنان، یا ابن آدم، کیٛاہ؟ اے آدم سٕنٛدِ اولاد، تفرغ لعبادتی، حدیث قدسی، پنُن پان کر فارغ میانہِ عبادتہٕ خٲطرٕ۔ وقت کڑ، وقت، سورُے وقت مہ لاگہ دُنیاہس۔ یہِ چھے ضروٗرت، یہِ چھے۔ وقت کڑ، خوب عبادت کر میٲنۍ۔ پتہٕ کیٛاہ گژھِ؟ فرموکھ، دِلُک بادشاہ بناوتھ۔ کیٛاہ؟ أملأ صدرک غنیٰ، دِلُک شہنشاہ بناوتھ۔ ظٲہری اعتبار ٲسۍتن سُہ بِچور غریٖبٕے، مگر دِلُک بادشاہ۔ وأسد فقرک، یہِ چھُ وعدٕ، حدیث قدسی۔ چٲنۍ ضروٗریات کرٕ بہٕ پوٗرٕ۔ یِم ژےٚ اہم اہم ضروٗریات چھی، تِم کرے پوٗرٕ، محتاج تھاوتھ نہٕ کٲنٛسہِ۔ وإلا، اگر ژےٚ تہِ کوٚرُتھ نہٕ کینٛہہ، میٲنۍ عبادت کٔرٕتھ نہٕ کینٛہہ، وقت کوٚڑُتھ نہٕ تَمہِ دۄہ تَمہِ خٲطرٕ کِہیٖنۍ، ملأت یدیک شغلا، ملأت یدیک ولم أسد فقرک۔ چٲنۍ اَتھٕ بَرٕ کامہِ سۭتۍ۔ کیٛاہ؟ چٲنۍ اَتھٕ کر، چٲنۍ تمنا گژھن نہٕ پوٗرٕ زانٛہہ۔ چٲنۍ تمنا گژھن نہٕ۔ أمۍ اوس تمنا کوٚرمُت، بہٕ ہٮ۪مہٕ گُلمرگ، بہٕ ہٮ۪مہٕ پہلگام، بہٕ ہٮ۪مہٕ شہرس منٛز اکھ مکان۔ أسۍ چھِنہ گامٕکۍ ہٮ۪وان شہرس منٛز۔ تُہۍ تھٲیزیو یاد، تُہۍ کھالو أسۍ ہور باے پاسَس کُن، کیٛازِ گامکیو ہیوٚت اورٕ سورُے۔ اکھ ہٮ۪مہٕ شہرس منٛز، بیٛاکھ ہٮ۪مہٕ جیٚمہِ، بیٛاکھ ہٮ۪مہٕ دِلہِ، بیٛاکھ ہٮ۪مہٕ دُبے، بیٛاکھ ہٮ۪مہٕ، اگر چلیوم تہٕ جدہ تہِ ہٮ۪مہٕ بیٛاکھ۔ یہِ چھُ ملأت یدیک شغلا۔ نہ حض، رٮ۪وایت کیٛاہ چھِ؟ آہا، پٔزۍ زارِ خۄداے۔ ملأت یدیک شغلا، بہٕ آوراوتھ ژٕ کامٮ۪ن منٛز۔ کیٛاہ؟ تیٖژٕ دُنیہٕچ کامہِ ترٛاوَے۔ تیٖژٕ دُنیہٕچ۔ اکھ ٹُک یتھ باغس منٛز، بیٛاکھ ٹُک ہۄتھ باغس منٛز، اکھ ٹُک یتھ دُکانس پٮ۪ٹھ، بیٛاکھ ٹُک ہۄتھ دُکانس پٮ۪ٹھ، اکھ فِکر ییٚمہِ فیکٹری ہٕنٛز، بیٛاکھ فِکر ییٚمہِ فیکٹری ہٕنٛز۔ اپٲری سایڈ بزنس تہِ، اپٲری ٹھیکہٕ دٲری تہِ۔ ٹھیکہٕ دٲری تہِ اپٲری 5 دۄہن نہ دِوان تھپہٕ۔ ہاے، بہٕ وَنہٕ آز جملہ، خبر کُفر ما گژھِ۔ یعنی یہِ چھُ زانُن ظٲہِر خۄدا صٲبَس چھَنہٕ پَتہٕے کیٛاہ، یہِ مےٚ تَگہِ، تہِ تَگہِ تٔمِس کیٛاہ تَگہِ۔ اَتھ کَرٕ بہٕ وٕنۍ تشریح، تہِ کیٛاہ گوٚو۔ تہٕ ہُتٮ۪ن چھَس چَلان کٔدلَس کٲم، ٹھیکہٕ دَرَس حض، ہُتہِ چھِ چَلان بَنٛڈَس کٲم، ییٚتہِ چھِ چَلان کَلوَچ کٲم، کَلوَٹ حض۔ وۄنۍ ما کھیوٚن بَتہٕ دۄہلہِ کِہیٖنۍ، فُرصت ما چھَس کِہیٖنۍ۔ وۄنۍ اوٚنُکھ چایہِ کَپ، ترٛےٚ دام چیٚیِن کٔژ؟ اَکھ، زٕ، ترٛےٚ، فون آو۔ ہیلو، سلام علیکم، وعلیکم السلام۔ سیٖمَٹھ حض مۄکلیو، کیٛاہ؟ ہُمو کوٚرُس فون تَتہِ میٹھَن حض، سیٖمَٹھ مۄکلیو، بَنٛڈَس ٲس کٲم چَلان۔ اچھا، سیٖمَٹھ، بَس، ژٕ کَر وۄنۍ سیٖمَٹھ وٲلِس فون۔ تٔمۍ دوٚپ، ییٚتہِ نہ حض چھَنہٕ گٲڑۍ کِہیٖنۍ، ژٕ کَرَن ٹاٹا موبایلَس وٲلِس فون۔ بہرحال مۄکلو أمِس سۭتۍ، گٔے 5-10 مِنَٹ گٔے أمِس سۭتۍ، وۄنۍ یوٚت تٔمۍ چایہِ کَپ أتی آو بیٛاکھ فون۔ نہ، یُس نٮ۪ماز رکعت ترٛایہِ، چھا؟ سُہ ترٛایہِ نہ، دَپہِ چاے چٮ۪مو پَتہٕ۔ دِموس ہے شِشتٕر حض مۄکلیو، کیٛاہ؟ پیٚیَس شِشتٕر فِکِر۔ أتی گوس بیٛاکھ فون، دوٚپُس، فلٲنۍ چیٖز مۄکلیو۔ لٔگۍ 20-25 مِنَٹ أتھۍ سۭتۍ۔ وۄنۍ تُجون چایہِ کَپ، سُہ اوس گوٚمُت کولڈ ڈرٛنک۔ کیٛاہ؟ Cold drink. ترٛاوُن ڈسٹ بِنَس منٛز۔ چیٚیہِ ما؟ سُہ ما یی چَنَے؟ فرمووُس کہِ ملأت یدیک شغلا، ملأت یدیک۔ صُبحٲے نیرکھ سحر وقتس، رٲژ 12 بجہِ اَنَتھ ژٕ اَنَتھ گرٕ۔ کٔژِ بجہِ؟ ہاں۔ ولم أسد فقرک۔ ہاں، چٲنۍ تمنا گژھن نہٕ پوٗرٕ زانٛہہ۔ چٲنۍ تمنا، ہاں، بلکہِ پتہٕ گژھن نہٕ چٲنۍ ضروٗریات تہِ پوٗرٕ کِہیٖنۍ۔ ہُتہِ پیوس یوٗت گاٹہٕ، ییٚتہِ یوٗت۔ اوترٕ آو مےٚ نِش اکھ بوٚڑ مالدار نفر اکھ۔ پانے دوٚپُن، مےٚ گٔے کوتٲہی۔ مےٚ کٔر دیٖنس منٛز کوتٲہی، بہٕ گوس دُنیاہس منٛز زیادٕ گہرٕ۔ وۄنۍ وٲتۍ حالات اتھ تہٕ ووٚدُن گُتُل۔ پتہٕ آو مےٚ تہِ وَدُن، ییٚلہِ برونٛٹھ کَنہِ وَدِ نا اَکھ، بہٕ تہِ پٮ۪ٹھٕ اوس تٔمِس سۭتۍ اَلیکھ سَلیکھ تہِ، دوٚپُن، وۄنۍ چھُ رِہٲیشی مکانَس سودا چَلان۔ رِہٲیشی مکانَس چھُ سودا چَلان، یَتھ منٛز سُہ بَسان چھُ۔ وۄنۍ چھُ تٔمِس سُہ مکانہٕ کٕنُن، یَتھ منٛز سُہ بَسان چھُ۔ چھا کِنہٕ نہٕ؟ اَسہِ چھُ باسان خۄداے سٕنٛدۍ وعدٕ یِمَے ٲکھتٕے مٲکھتٕے۔ اَسہِ چھُنہٕ ہَٹہِ بۄنُے وَسان۔ پٮ۪ٹھ کَنہِ چھِ ٹینکی، اَتھ چھِ 10,000 لیٖٹر۔ کٔژ؟ آب حض۔ یہِ چھِ ٹینکی بٔرِتھ۔ بۄن لاگوس نژٕ۔ اگر زٕ نژٕ لاگوس، تَمہِ منٛز کوتاہ نیرِ؟ 10,000۔ اگر 10 لاگوس، کِنہٕ لَچھ نیرِ؟ نیرِ نا؟ پروردگار فرمان، مےٚ چھُے ژےٚ رِزق تھوٚومُت تقسیٖم کٔرِتھ۔ اکھ دُکان ترٛاو تہٕ تَمہِ منٛز تہِ نیرِ تیُتُے۔ ژور ترٛٲوۍ تہٕ تَمہِ منٛز نیرِ تیُتُے۔ ژورو منٛز نیرِ نہٕ ژۄگنہٕ کِہیٖنۍ۔ تیٚلہِ چھُ لوحِ محفوٗظس قلم ڈالُن۔ یہِ آو نہٕ سمجھ اَسہِ کِہیٖنۍ۔ أسۍ چھِ سونٛچان، اگر زٕ فیکٹری ترٛاو، مےٚ ہُرِ آمدنی۔ فرموس، آمدنی ہُری، مگر اخراجات ہُرِ تَمہِ کھۄتہٕ زیادٕ۔ اوٚتام اوس یہِ اَکٕے سیلٕز مین، وۄنۍ چھِ تھاوٕنۍ ژور پانٛژھ سیلٕز مین۔ اوٚتام اوس یہِ ییٚتھۍ یوت دُکانَس کِراے، وۄنۍ چھِ تھاوُن ہۄتھ دُکانَس تہِ کِراے۔ اوٚتام اوس یہِ لیجرٕ تھاونہِ ییٚتہِ، وۄنۍ چھِ تھاوٕنۍ لیجرٕ ہُتہِ تہِ۔ اس لیے فرموو کہِ وَأَجْمِلُوا فِي الطَّلَب، حدیث پاکس منٛز، فَاتَّقُوا اللَّهَ، ایمان والے کھوژ خدایس، اور کاربار تھاو اجمٲلی، کیٛاہ تھاو؟ زیادٕ مہ وہراو یہِ کِہیٖنۍ، کیٛازِ ژےٚ چھے نہٕ صرف دُنیہٕچی یوت کٲم کینٛہہ، ژےٚ چھے نا آخرتٕچ فکر کرٕنۍ کینٛہہ۔ أکِس شخصس چھِ اَکٕے پیپر، تٔمِس کٔژَن محنت کرٕنۍ؟ ییٚمِس زٕ سبجکٹ آسن، چھُنا؟ أکِس چھُ اَکٕے باغ، سُہ کرِ تٔتھۍ محنت، ییٚمِس زٕ آسن، دۄنٕے چھِنہ فکر۔ ایمان والیا، ژےٚ آسی دُنیہُک گرٕ، اَمِچ چھے فکر کرٕنۍ، بیٚیہِ چھُے نا ٲخرتُک گرٕ، تَمِچ کیٛازِ کرکھ نہٕ فکر؟ اگر مٔرِتھ آسہِ ہا نا تَمِچ فکر کرٕنۍ، قسم خۄدا سُنٛد، مٔرِتھ کرٕ ہا تَتے، دَپہٕ ہا، وَلہٕ حظ وٕچھو تَتہِ کیٛاہ کرو۔ مگر یَتھ دُنیاہَس منٛز چھِ ییٚمِچ فکر تہِ کرٕنۍ تہٕ اَمِچ فکر تہِ کرٕنۍ۔ ییٚمِچ فکر کیٛاہ چھِ کرٕنۍ؟ ضروٗریات کیٛاہ؟ ہُتِچ فکر کیٛاہ چھِ؟ مقصدِ زندگی۔ بہرحال، اکھ فرمووُکھ، اکھ علامت چھِ قیامتہٕ کیو علامتو منٛز کہِ میٲنۍ اُمت ترٛایہِ نٮ۪ماز۔ نٮ۪ماز ترٛٲیِتھ آسٮ۪کھ نہٕ خوف تہِ کِہیٖنۍ۔ کیٛاہ؟ بالکل نہٕ حظ، کانٛہہ خوف نہٕ، کانٛہہ ڈر نہٕ، بالکل نہٕ کِہیٖنۍ۔ گِنٛدان آسن کرکٹ، فٹ بال، والی بال، آسن أتھۍ سۭتۍ آسان، مٲدان آسن بٔرِتھ آسان، گیمن منٛز آسن مشغوٗل، نژنس منٛز آسن مشغوٗل، تفریحن منٛز آسن۔ آز گٔے گُلمرگ، پگاہ گوٚو ٹنٛگمرگ، کٲلۍکٮ۪تھ گوٚو سۄنہٕ مرگ، کٲلۍکٮ۪تھ گوٚو کوٚتام۔ بہرحال آسن أتھۍ سۭتۍ مشغوٗل، بیٚیہِ آسن دُنیٲیی کارن سۭتۍ زبردست مشغوٗل، یہِ چھےٚ نٮ۪ماز ژھٕنان ترٛٲیِتھ۔ خوف آسہِ نہٕ، خوف ووف کِہیٖنۍ۔ دِگرس متعلق کیٛاہ فرموو؟ الذي يفوته العصر فكأنما وتر ماله وأهله أجمعين، أو كما قال صلى الله تعالى عليه وسلم۔ فرموو، ییٚمِس دِگر قضا گوٚو، کیٛاہ؟ قضا کوٚرُن نہٕ، قضا گوس، کیٛاہ؟ گوس، یعنی تھوڑا غفلت کٔرٕن تہٕ گوس۔ بہرحال، ارادٕ اوسُس پَرٕ، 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 پَرٕ تہٕ گوٚو۔ فكأنما وتر ماله وأهله أجمعين۔ تٔمِس کیٛاہ گوٚو؟ ووٚنمُت، تٔمِس گوٚو نۄقصان۔ کوتاہ؟ وۄنۍ وَنہٕ بہٕ کٲشِر مِثال اَتھ، اَدٕ تَرِ فِکرِ۔ خۄداے کٔرِنۍ رحم۔ اَکھ شخص اوس بٔستی تھوڑا نٮ۪بر پَہن درٛامُت، نوٚو مکان بنوومُت، بڑا عالیشان پیلس۔ کیٛاہ بنوومُت؟ پیلس۔ تہٕ بوٚڑ مکان، اہل عیال اوس أتھۍ منٛز، گیراج تہِ اوس أتی، گاڑِ تہِ آسہٕ اَکہِ بدل زٕ گاڑِ، پارک تہِ ٲس واریاہ بٔڑ، بڑٕ بہتریٖن، یہِ ہسا یہِ مکان، آنٛگُن وغیرہ، پارک، یہِ سورُے۔ روٗد لوگُن، سہلاب کھوٚت۔ سہلاب چھُ کھسان، کھسان، مگر اَتھ علاقَس اوس نہٕ کھسان سہلاب کینٛہہ تہِ۔ بہرحال، أمِس ٲس کٲم کیٛاہ تام، یہِ گوٚو کوٚت تام پٔژھۍ لاجہِ۔ تہٕ راتھ کیُتھ گوٚو آب کھسان، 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 تہٕ بہرحال دوٚپُکھ، ہے، آبٕے کھوٚت، سہلابٕے کھوٚت۔ آو یہِ صُبحَس کِتھ تام پٲٹھۍ تہٕ ووت پننہِ بٔستی منٛز تہٕ وۄنۍ چھُ أمِس پَنُن گَرٕ گژھُن۔ بٔستی نٮ۪بر، أمۍ ییٚلہِ نظر ترٛٲو، اَتہِ چھُنہٕ مکانٕے، اَتہِ چھُنہٕ۔ یہِ چھُ دَپان، وۄنۍ بہٕ ما آسہٕ غلط جایہِ، مےٚ ما گوٚو اَدلہِ بدل۔ مگر نظر ترٛٲوٕن، نہ، اَدلہِ بدل چھُنہٕ کینٛہہ، یہِ چھُ، جاے چھِ سۄے، آز چھِ لوکیشن وَنان، محلِ وقوع چھُ سُے، محلِ وقوع چھُ۔ توٚر أمِس فِکرِ، مکان چھُ نیوٗمُت سہلابَن، پارک ہٮ۪تھ، گیراج ہٮ۪تھ، گٲڑۍ ہٮ۪تھ۔ دوٚپُن، چلو، ژھٕنُس بَلاے تہٕ مگر بہٕ وٕچھِ ہا اہل عیال کَتہِ چھُ مےٚ، اہل عیال۔ تِم آسن درٛٲمٕتۍ، یہِ آسن گامہٕ والیو کٔڑمٕتۍ۔ ییٖتِس کالَس گٔے گامہٕ وٲلۍ تہِ جمع۔ دوٚپُکھ، ہے، میون عیال کَتہِ چھُ، کیٛاہ؟ تۄہہِ ما چھو پَتہ؟ تِمو دوٚپُس، ہَتہٕ حظ، یہِ حظ کھوٚت سہلاب راتھ کیُتھ۔ کیٛاہ کھوٚت؟ رٲژ سٕنٛدِ 1 بَجہِ۔ سٲری ٲسۍ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز شۄنٛگِتھ، پَتہ ٲس نہٕ کٲنٛسے۔ تُہنٛدٮ۪ن شُرٮ۪ن بٲژَن تہِ ٲس نہٕ پَتہ کِہیٖنۍ کہِ سہلاب کھسہِ یوٗت تیز۔ تہٕ تِم حظ ٲسۍ شۄنٛگتھٕے تٔتھۍ مکانَس منٛزٕے تہٕ سہلابَن نیوٗ مکان پانَس سۭتۍ۔ سہلابَن نیوٗ مکان پانَس سۭتۍ۔ گوٚو مکان تہِ نیوٗن، گاڑِ تہِ نِیَن، سکوٗٹر تہِ نیوٗن، گَرٕ ویٹھ تہِ نِیَن تہٕ عیال تہِ نیوٗن۔ یہِ روٗد کُن پَتھ کُن۔ کیٛاہ روٗد؟ یہِ ووت زیٖروَس پٮ۪ٹھ۔ بلکہِ تَمہِ تہِ بۄنٕے گوٚو نا۔ یِہوٚے گوٚو فَکَأَنَّمَا وُتِرَ مَالُهُ وَأَهْلُهُ أَجْمَعِينَ۔ تہٕ یوٗتاہ دُنیٲیی اعتبار أمِس اِنسانَس نۄقصان گوٚو، أمِس روٗد نہٕ کِہیٖنۍ۔ فرمووُکھ، ییٚمِس دِگر قضا گوٚو، ٲخرت اعتبار گوٚو تٔمِس یوٗتاہ نۄقصان۔ یقیٖن وول ییٚلہِ یقیٖن آسہِ أمِس، سُہ کَتہِ ترٛاوِ پَتہٕ یہِ نٮ۪ماز؟ بیٚیہِ فرمووُکھ کہِ دِگرَس تہٕ فجرَس کیٛاہ؟ یِمَن دۄن وقتَن ہُنٛد قسم اللہ تعالیٰ۔ وَالْفَجْرِ، قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد۔ وَالْعَصْرِ، قسم چھُم دِگر نٮ۪مازِ ہُنٛد۔ یِمَن دۄن نٮ۪مازَن قسم کیٛازِ چھُکھ فرموومُت؟ یِم چھِ زیادَے پَہَن ٹَچ پروردگارَس۔ ٹَچ چھےٚ سارے نٮ۪ماز، مگر یِم زٕ چھَس زیادَے پَہَن۔ وجہ، فجر چھُ آرامُک وقت، کَمیُک؟ دِگر چھُ کارُک وقت۔ اور اِنسان سُنٛد نفس، نہ دیہس آرامس منٛز گوٚژھ نہٕ خلل گژھُن کِہیٖنۍ، نہ گوٚژھس کارٕبارس منٛز خلل گژھُن۔ کتھ منٛز؟ توے تھٲے اللہ تعالیٰ ہن فجرٕچ نٮ۪ماز زٕے رکٲژ، فجرٕچ نٮ۪ماز زٕ تھٲیِن سُنت۔ دوٚپُن، شۄنٛگ پرواے چھُنہٕ کینٛہہ۔ دِگرس تھٲیِن ژورے، نہ تھوٚونس گۄڈٕ سُنت، نہ تھوٚونس پتہٕ تہِ سُنت۔ نتہٕ چھِ پیشن نٮ۪ماز چھِ 10 رکٲژ، کٔژ؟ شام چھِ پانٛژھ، اَتھ چھُنہ؟ خۄفتن چھِ نَو۔ مختصر تھوٚو پروردگارن۔ یِمنٕے دۄن نٮ۪مازن منٛز چھِ ملٲیکن گژھان تبدیٖلی۔ کیٛاہ؟ نظامِ خۄداوندی۔ تِم چھِنہٕ تھکان کینٛہہ ملٲیِک، مگر نظام کیٛاہ؟ یِتھ کٲٹھۍ دُنیاہس منٛز ڈیوٹی بدلان، ہُم یِوان نۄم نیران۔ اَڑٮ۪ن جایَن آسان 8 گنٹن ہٕنٛز کٲم، کٔژَن؟ ترٛےٚ شِفٹ۔ 8 گنٹہٕ گٔے حرمس منٛز، بس، درٛاے صفٲیی وٲلۍ، درٛاے کٲم کرن وٲلۍ گٔے، مگر گۄڈٕ یِوان ہُم، گۄڈٕ یِوان۔ پتہٕ چھِنہ أسۍ وٕچھان تَمہِ ساتہٕ ساسن منٛز چھِ نیران۔ تِم حض کٲم کرن وٲلۍ، مِستٔرۍ، کٕم تام، مٔزوٗر، چھان، دٔسِل وغیرہ ذالِک، بیٚیہِ حرمٕکۍ یِم صفٲیی کرن وٲلۍ تہٕ بس نیران چھِ، نیٚبرٕ کَنہِ چھِ آسان گاڑِ پرٛاران، ہۄ جماعت چھِ آسان آمٕژ۔ ملٲیکن چھِ دۄن ٹایمن گژھان تبدیٖلی، فجرس تہٕ عصرس۔ فجرس تہٕ فجر نٮ۪ماز پٔر، آے بدل ملٲیِک، دِتُکھ چارج، روٚٹ تِمو تہٕ نۄمن کٔرٕکھ چھُٹی، نیٖرِو گٔژھِو۔ یِم روزن دِگرس تام، رواہ البخاری، یِم روزن دِگرس تام۔ دِگر نٮ۪مازِ یی بدل جماعت ملٲیکن ہٕنٛز۔ تہٕ یِم صُبحس ٲسۍ آمٕتۍ، تِم دِن ہُمن چارج نَیَن، تِم کھسن واپس۔ تِمن چھُ اللہ تعالیٰ فرماوان، یا ملائکتی کیف ترکتم عبادی؟ تٔمِس چھَنہ نتہٕ پتہ، میانیو ملٲیکو، میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ میٲنۍ بندٕ کیٛاہ ٲسۍ؟ یعنی ونان، تاکہِ یِم ونن فخرٕ سان تِم کیٛاہ ٲسۍ کران۔ ملٲیِک دپان، اتیناہم وہم یصلون۔ یا باری تعالیٰ، ییٚلہِ أسۍ صُبحس تِمن نِش گٔے، تِم ٲسۍ نٮ۪ماز پران۔ کیٛاہ؟ ترکناہم وہم یصلون۔ ییٚلہِ أسۍ تِمن الوداع کوٚر، تِم ٲسۍ تَمہِ ساتہٕ تہِ نٮ۪ماز پران۔ تِم ٲسۍ تَمہِ ساتہٕ تہِ۔ رۄب چھُکھ وَنان، وٕچھوا میٲنۍ بندٕ کِتھۍ؟ تُہۍ گٔیوٕ صُبحٲے، آرامُک وقت اوس، مگر تِم ٲسۍ ؤتھمٕتۍ۔ تِم ٲسۍ، پتہٕ گٔیوٕ دِگرس، یوٗت کار اوس تِمن وہرٲیِتھ۔ ہاں، تَمہِ ساتہٕ تہِ ٲسۍ کیٛاہ کران؟ سوال چھُ، آز کیٛاہ وَنن ملٲیِک؟ ہاں، آز پرٛژھنہٕ یِوان آز تہِ۔ آز کیٛاہ وَنن؟ ملٲیِک دَپنس، اتیناہم وہم نائمون۔ یا باری تعالیٰ، ییٚلہِ أسۍ تِمن نِش گٔے، تِم ٲسۍ پھرٛکھ کڑان، تِم ٲسۍ شۄنٛگِتھ۔ کیٛاہ ٲسۍ؟ ہاں، 10 بٲژو منٛز ووٚتھ نہٕ اکھ تہِ۔ ہاے افسوس کی بات۔ اور ترکناہم وہم یلعبون۔ ییٚلہِ أسۍ تِمن رۄخصت کٔر دِگرس، تِم ٲسۍ گِنٛدان۔ أڑۍ ٲسۍ باولنگ کران، أڑۍ ٲسۍ بیٹنگ کران، أڑۍ ٲسۍ والی بال گِنٛدان، یہِ سورُے۔ باسان چھُ زن چھُنہٕ خۄدہٕے۔ نعوذ باللہ من ذالک۔ زن چھُنہٕ میدانِ محشرٕے۔ یہِ چھُ باسان۔ یوٗتاہ گژھِ انسان غفلتُک شکار۔ بہرحال، اکھ فرمووُکھ یہِ نماز ترٛاوٕنۍ۔ نمبر 2، تۄہہِ چھا دھیان مےٚ کُن؟ یہِ دوٚیِم پوینٹ چھُ بوزُن بڑٕ گہرٲیی سان۔ نمبر 2، یِم نماز پرن کیٛاہ؟ تِم پرن دھیانہٕ روٚستُے۔ تِم پرن، توجہ آسہِ نہٕ تِمن نمازِ منٛز کِہیٖنۍ۔ خشوع خضوع آسہِ نہٕ نمازِ منٛز کِہیٖنۍ تِم۔ تِم آسن پابند گۄڈٕنِکِس صفس، تکبیر تحریمہ، زبردست اہتمام، مگر توجہ آسہِ نہٕ تِمن نمازِ منٛز کِہیٖنۍ۔ توجہ آسہِ ڈلان، اورٕ یورٕ گژھان۔ تہٕ ہُمن فرمووُکھ تبٲہی تہٕ بربٲدی بے نمازٮ۪ن، نۄمن فرمووُکھ نۄقصان۔ کیٛاہ؟ نماز پٔرِتھ تہِ نۄقصان، نماز پٔرِتھ تہِ نۄقصان۔ کیٛاہ چھُ؟ حدیث پاکس منٛز چھُ، رواہ ابو داود و رواہ البخاری۔ ابو داودس منٛز چھِ روایت، ییٚلہِ بندے مومن نماز لاگان، کیٛاہ لاگان؟ لٔج نماز، اللہ تعالیٰ چھُ رحمتِ خاصہ أمِس پٮ۪ٹھ نٲزِل کران۔ کیٛاہ کران؟ اکھ گٔے عام رحمت، سۄ چھِ ہر وقتہٕ۔ نہ، آفتاب کھوٚت سارنٕے، کِنہٕ یہِ کھوٚت نٮ۪مازِ نٕے یوت؟ یہِ کھوٚت وۄنۍ نٮ۪مٲزِس تہِ، کھوٚت نٮ۪مٲزِس تہِ۔ اَتھ چھُنہ آکسیجن چھُ، یہِ چھا نٮ۪مازِ نٕے یوت کِنہٕ یہِ چھُ سارنٕے؟ یِم گٔے رحمتِ عامہ۔ گٔژھتو بازر، تَتہِ وٕچھتو مٮ۪وٕ چھُ بٔرِتھ چھُ بازر، سبزی کۭژاہ چھِ، مٮ۪وٕ کۭتیاہ چھِ۔ بہٕ اوسُس اوترٕ سونٛچان حض، آز چھِ گامہٕ گامہٕ آسان تِم پکناوان تِم آٹوٗ وٲلۍ حض، سبزی کٕنان۔ کیٛاہ؟ تۄہہِ تہِ آسِوٕ پتہ، برونٛٹھ ٲسۍ کھٮ۪وان ہۄکھٕ سیُن ونٛدس۔ کیٛاہ؟ ہردٕ ٲسۍ ہۄکھناوان، رانٛٹھ وانٛگن ہچہِ، الہٕ ہچہِ، سُہ ہاکھ، ٲسۍ کھٮ۪وان ہۄکھٕ سیُن ونٛدس، ہوٚکھمُت سیُن۔ حٲج ییٚلہِ حجس ٲسۍ گژھان، تِم ٲسۍ ہۄکھٕ سیُن نِوان سۭتۍ۔ آز اگر سٲرسٕے کٔشیٖرِ منٛز پھیرو نا، تقریٖباً آسہِ نہٕ سیُن ہۄکھنومُت کٲنٛسے، تقریٖباً۔ کُنہِ کُنہِ جایہِ ما آسہِ کانٛہہ، سُہ کیٛاہ گوٚو 1%، باقٕے تازٕ سبزی۔ کیٛاہ؟ ہاکھ ژھانٛڈو، گنٛڈٕ ژھانٛڈو، ٲلوٕ ژھانٛڈو، کانٛہہ تہِ چیٖز ژھانٛڈو۔ آٹوٗ وٲلۍ چھِ یِوان بیٚیہِ آنٛگنَس منٛز، کَتھ منٛز؟ بیٚیہِ چھُ آسان کرٛٮ۪کہٕ دِوان سُہ تَتھ منٛز، أکسٕے شاہَس منٛز چھُ وَنان سُہ 50 سبزیَن ہٕنٛدۍ ناو۔ چھا کِنہٕ وُنہِ بٔرِتھ چھا؟ اللہ، کاینات تھوٚوُن بٔرِتھ نعمتو سۭتۍ۔ کٲشرٮ۪و کۭتِس کالَس کھیٚیِو تُہۍ ہۄکھٕ سیُن؟ ہاں، بہٕ ہا سوزو تۄہہِ کیٛاہ؟ تازٕ سیُن۔ سوزُن تازٕ سیُن۔ بہرحال، بازر چھِ بٔرِتھ۔ یہِ گٔے سبزی، وۄنۍ وٕچھتو پھل، فروٹ۔ کیٛاہ؟ فروٹ کۭتیاہ چھِ؟ بہٕ اوسُس نیٚبرٕ پران برونٛٹھ UP، تَتہِ ٲسۍ أسۍ امروٗد کھٮ۪وان۔ ییٚتہِ اوس، یور اوس نہٕ امروٗد یِوان کِہیٖنۍ۔ بہٕ اوسُس دَپان، خۄدایا، سانیو کٲشرٮ۪و چھُنہٕ امروٗد وٕچھمُتُے۔ بیٚیہِ ٲسۍ کھٮ۪وان أسۍ پپیٖتا۔ کیٛاہ ٲسۍ کھٮ۪وان؟ یورٕ ما اوس یہِ؟ تِکیٛازِ یہِ چھُنہٕ زیادَس کالَس روزان کینٛہہ۔ مگر آز چھُ امروٗد تہِ بَنان تہٕ پپیٖتا تہِ چھُ۔